اللهم عرفني رسولك، فإنك إن لم تعرفني رسولك لم أعرف حجتك، فإنك إن لم أعرف حجتك ضللت عن ديني. امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف تَتھ مناسبتس منٛز أسۍ ییٚتہِ جمع گٔمٕتۍ۔ ضروٗرت چھِ اَسہِ پنُن پان پہچانُن۔ دوٚیِم، پنٕنۍ ذِمہٕ دٲری۔ اَسہِ کیٛاہ ذِمہٕ دٲری چھِ یَتھ زٔمیٖنَس پٮ۪ٹھ، یَتھ دُنیاہَس منٛز؟ خۄدایَس نسبت ذِمہٕ دٲری، اِمامَس نسبت ذِمہٕ دٲری۔ تِم چھِ أمِس اِنسانَس تِم ذِمہٕ دٲری نِباونہِ یَتھ دُنیاہَس منٛز۔ ساروی کھۄتہٕ معرفت أکِس اِنسانَس گژھِ ضروٗری آسٕنۍ۔ معرفت بغٲر اِنسان لگہِ نہٕ کُنے۔ اگر تُہنٛدِس خدمتس منٛز کینٛہہ جملہٕ، دعائیہ جملہٕ، یِمن ہٕنٛز مےٚ تلاوت کٔر، باقٕے چھِ بہتریٖن دعا۔ یُس سانٮ۪ن ذِمہٕ دٲرِیَن کُن اَسہِ اِشارٕ چھُ کران۔ اَکھ ذِمہٕ دٲری کیٛاہ چھِ اَسہِ؟ أسۍ چھِ خۄدایَس وَنان، دَپان چھِ، اللهم عرفني نفسك۔ خۄدایا، مےٚ دِتہٕ پنُن پان پہچانُک، پنُن پان معرفت کرنُک توفیق۔ چھِنہ وَنان ییٚمہِ ساتہٕ أسۍ چھِ کُنہِ جایہِ وَنان، "ہے، فلٲنۍ زانہِ نا؟" تَلہٕ مےٚ دِ تٔمِس سۭتۍ زان کٔرِتھ۔ اگر أسۍ تٔمِس سۭتۍ زان دِنۍ کٔرِتھ، مےٚ چھُ تٔمِس سۭتۍ کٕنُن۔ أسۍ کیٛاہ چھِ ییٚتہِ خۄدایَس وَنان؟ خۄدایَس چھِ أسۍ وَنان، اللهم، اے سانہِ خۄدایہِ، عرفني نفسك۔ مےٚ دِ ژٕ پنٛنِس پانَس سۭتۍ زان کٔرِتھ۔ مےٚ چھُ پَنُن پان روومُت۔ مےٚ چھُ پَنُن پان روومُت۔ یہِ پَنُن پان راوُن، یہِ چھُ ضروٗری راوُن۔ یہِ کَر ہٮ۪کو کٔرِتھ؟ ییٚمہِ ساتہٕ اِنسان رٲبطہٕ کَرِ خۄدایَس۔ ییٚلہِ اِنسان راوان چھُ، یہِ چھُ ختم گژھان۔ أمِس چھِ تمام صلٲحیتہٕ ختم گژھان۔ دوٚپُس، خۄدایا، اَسہِ دِتہٕ، مےٚ دِتہٕ پَنُن پان پہچانُن، معرفت کرنہٕ۔ بہٕ چھُس روومُت۔ مےٚ وَن تہٕ بہٕ کیٛاہ چھُس؟ پَتہٕ چھُس وَنان، فإنك إن لم تعرفني نفسك لم أعرف نبيك۔ خۄدایا، اگر نہٕ بہٕ پَنُن پان ہٮ۪کہٕ پہچٲنِتھ، اگر نہٕ بہٕ پَنُن پان ہٮ۪کہٕ لٔبِتھ، بہٕ ہٮ۪کہٕ نہٕ نبی تہِ لٔبِتھ۔ بہٕ ہٮ۪کہٕ نہٕ نبی سٕنٛز معرفت تہِ گٔژھِتھ۔ لم أعرف نبيك۔ خۄدایا، بہٕ ہٮ۪کہٕ نہٕ چون نبی پہچٲنِتھٕے۔ وٕچھِو، کَتہِ پٮ۪ٹھ چھُ شروٗع گژھان۔ سُہ اِنسان ہیٚکہِ نبیَس پہچٲنِتھ، نبی سٕنٛز معرفت گٔژھِتھ، ییٚمِس پَنٕنۍ معرفت آسہِ۔ بہٕ کیٛاہ چھُس؟ مےٚ کیٛاہ ذِمہٕ دٲری چھِ یَتھ دُنیاہَس منٛز؟ پتہٕ چھِ وَنان، اللهم فإنك إن لم تعرفني، اللهم عرفني رسولك، فإنك إن لم تعرفني رسولك لم أعرف حجتك۔ خدایا، مےٚ دِ نہٕ زان کٔرِتھ۔ کٔمِس سۭتۍ؟ کٔمِس سۭتۍ چھُ زان کٔرِتھ؟ رسوٗلِ خدایَس۔ مےٚ چھُ رسوٗلِ خدا روومُت۔ مےٚ چھُ نبی روومُت۔ پتہٕ فرمان، فإنك إن لم تعرفني رسولك، خدایا، اگر نہٕ بہٕ چون نبی ہٮ۪کن پہچٲنِتھ، اگر نہٕ بہٕ چٲنِس نبی سٕنٛز معرفت ہٮ۪کہٕ حٲصِل کٔرِتھ، لم أعرف حجتك، بہٕ ہٮ۪کہٕ نہٕ حجتِ خدا، بہٕ ہٮ۪کہٕ نہٕ امام زمانٕے پہچٲنِتھ۔ اگر نہٕ بہٕ امام زمان ہٮ۪کن پہچٲنِتھ، فإنك ضللت في ديني۔ تیٚلہِ کیٛاہ گژھِ مےٚ؟ ضللت عن ديني، یعنی مےٚ ہسا گژھِ، بہٕ گژھٕ یہِ ہسا یہِ گُمراہ۔ وٕچھِو، گۄڈٕنٮ۪تھ ییٚلہِ پنُن پان آسہِ پہچونمُت، پنٕنۍ ذمہٕ دٲری آسہِ پہچٲنمٕژ، خۄدایَس کُن مدد۔ دَپُن، بہٕ گوٚژھُس پنُن پان پہچانُن گۄڈٕنٮ۪تھ۔ ییٚلہِ بہٕ پنُن پان ہٮ۪کہٕ پہچٲنِتھ، تیٚلہِ ہٮ۪کہٕ بہٕ نبی پہچٲنِتھ۔ اگر بہٕ نبی ہٮ۪کہٕ پہچٲنِتھ، تیٚلہِ ہٮ۪کہٕ بہٕ امام زمان۔ یہِ کَتہِ پٮ۪ٹھ چھُ روٗزمٕژ؟ بس یِم اَسہِ طور فِکرِ یہِ کہِ اَسہِ چھُ گۄڈٕ ذِمہٕ دٲری پَنُن پان بَناوُن، پَنُن پان سُدھارُن۔ اگر کانٛہہ روومُت چھُ، بہٕ چھُس عالم صٲب اَکھ بہتریٖن کَتھ وَنان، دوٚپُن، شاید برابر کَتہِ چھِ سٲنۍ زالان؟ مقبرن پٮ۪ٹھ چھِنہٕ حظ امام بارس منٛز، مسجدن منٛز، کُٹھٮ۪ن منٛز، کُٹھٮ۪ن دروازن پٮ۪ٹھ، گرِکٮ۪ن دروازن پٮ۪ٹھ۔ دَپان اوس، اکھ شمع زٲلۍتو پننِس دِلس منٛز۔ کتھ دِلس؟ یتھ دِلس پننہِ گۄناہ آسہِ۔ اَسہِ کیٛاہ چھُ یتھ شبس منٛز کرُن؟ اَسہِ چھُ چراغ کرُن، روشن چھُ کرُن۔ سُہ روشنی کیٛاہ فٲیدٕ دِیہِ أکِس اِنسانَس؟ دٔچھُن کھووُر ژۄپور آسہِ روشنی، مگر دِل کیٛاہ آسٮ۪س؟ یہِ چھا فٲیدٕ؟ تیٚلہِ چھُس اکھ ژوٚل زالُن کَتہِ؟ تَتھ دِلَس منٛز، الحمدللہ، أسۍ چھِنہٕ تِتھۍ۔ مگر اگر بِہِتھ اِنسان آسہِ، ییٚمِس دِلَس منٛز اَنہِ گوٚٹ آسہِ، أمِس آسہِ نہٕ یِوان، یہِ فٲیدٕ، فِکرِ آسہِ نہٕ تَران یہِ کہِ یہِ لۄکُٹ کیٛاہ گوٚو تہٕ بوٚڑ کیٛاہ گوٚو، ییٚمِس نہٕ فِکرِ آسہِ تَران فِکرِ بُزرگ کیٛاہ گوٚو تہٕ لۄکُٹ کیٛاہ گوٚو، ییٚمِس نہٕ فِکرِ آسہِ تَران کہِ موج کیٛاہ گٔے تہٕ بیٚنہِ کیٛاہ گٔے؟ یعنی ییٚمِس نہٕ اصل دیٖنٕچ یہِ ہسا یہِ پٲرۍ زٲن چھَنہٕ کِہیٖنۍ، أمِس چھُ دِلَس منٛز اَنہِ گوٚٹَن، أمِس چھُ آز شبَس منٛز اَکھ شمع زالُن کَتٮ۪تھ؟ سارنٕے جایَن چھِ أسۍ ہٮ۪کان زٲلِتھ۔ چھُنہٕ حظ؟ پرٛٮ۪تھ کُنہِ سہل زالُن، مگر ساروی کھۄتہٕ سخت یُس شمع زالُن چھُ، سُہ کَتٮ۪تھ چھُ؟ کوٗشِش کٔرۍزیو، اگر مقبرن منٛز دَزن شمع یا متہٕ دٔزۍتن، گرن منٛز دٔزۍتن شمع یا متہٕ دٔزۍتن، مگر دِلس منٛز گژھِ یہِ کوٗشِش کٔرۍزیو۔ اگر نہٕ ہُم شمع یِنو تہِ زالنہٕ، مسلہٕ چھُنہٕ کینٛہہ۔ مگر ییٚلہِ دِل منور گژھِ، ییٚلہِ دِلس یہِ ہسا یہِ روشنی یِیہِ، عالمس کیٛاہ چھِ یِوان؟ تَوَے چھُ آز اَسہِ پننہِ ذِمہٕ دٲری ہُنٛد احساس کرُن۔ جوانن، جوانن بُزرگن کٔرِو پنٕنۍ کٲم۔ جوانس چھُ وٕچھُن یہِ کہِ مےٚ کِتھ کٔنۍ چھُ پَکُن، مےٚ کِتھ کٔنۍ چھُ وۄتھُن، مےٚ کم ذِمہٕ دٲری چھِ، ییٚمِس بٔڑِس نٮ۪بر کم ذِمہٕ دٲری چھِ مےٚ، لۄکٹِس نٮ۪بر کم ذِمہٕ دٲری۔ الحمدللہ، بہتریٖن اکھ اقدام اوسوٕ تۄہہِ یہِ، یہِ ہسا یہِ، یعنی رسالُک بہتریٖن اعلان مُقابلُک، یہِ چھُ بہتریٖن اکھ قدم۔ أمِس اِنسانس بَنو منتظر۔ یعنی کانٛہہ تہِ یُس کٲم کَرٕنۍ، یُتھ پَگاہ ییٚتہِ کیٛاہ آسہِ، یہِ اَمہِ کھۄتہٕ گژھِ۔ یہِ کیٛاہ اِنسان أکِس شبس منٛز زالہِ شمع، پگاہ آسہِ بیٚیہِ اَمہِ کھۄتہٕ۔ تیُتھ کیٛاہ زالُن؟ تیُتھ شمع یُس ہمیشہِ، سُہ کِتھ کٔنۍ ہیٚکہِ زٲلِتھ اِنسان؟ اکھ طریٖقہٕ چھُس یِہوٚے یُس تُہۍ کران چھِو۔ یہِ شمع چھُ ضروٗری زالُن۔ یہِ چھُ ژھۄپہٕ گوٚمُت۔ اَتھ چھُ، یہِ چھُ اَمہِ ؤرِیَس منٛز، أمِس چھَنہٕ پَیی مےٚ کیٛاہ چھُ کَرُن، أمِس بَچَس چھَنہٕ پَیی مےٚ کوٚت چھُ گژھُن۔ یہِ بوٚڑ کَرِ تی کَرِ۔ اگر بوٚڑ آسہِ اَمہِ ؤرِیَس منٛز، لۄکُٹ تہِ کھَسہِ کَتھ منٛز۔ اس لیے چھِ بٔڑِس یہِ ذمہ دٲری، أمِس بُزرگس تہِ چھِ ذمہ دٲری، أمِس چھُ پنُن پان روشن کرُن، أمِس چھِ پنٕنۍ زبان روشن کرٕنۍ، أمِس چھِ پنٕنۍ أچھ روشن کرنہِ۔ ییٚمہِ ساتہٕ یِم روشن گژھن، ییٚمہِ ساتہٕ جوان روشن گژھِ، نوجوان گژھِ روشن، ییٚمہِ ساتہٕ نوجوان تہِ گژھِ روشن، یہِ بچہِ تہِ کیٛاہ گژھِ؟ تۄہہِ کوٚت روشن؟ تۄہہِ کُس زوٗن چھُو ضروٗرت؟ یا یُس أمِس شمع تُلہِ، تٔمِس ہمیشہِ یہِ زوٗن چھُ ضروٗرت۔ توے چھُ اَسہِ یِوان وَننہٕ، أسۍ چھِ منتظر۔ امام زمان چھُ منتظر۔ ییٚمِس أسۍ انتظار چھِ، مطلب، چھُ واریاہ بوٚڑ اکھ۔ یُس أسۍ اِمامَس وَنان، أسۍ چھِ انتظارَس بوٚڑ اکھ، أسۍ وَنان أمِس۔ نَرِ تُلِتھ چھُ یِوان انتظار کرنہٕ۔ ییٚمہِ ساتہٕ کُنہِ گرس مہراز یُن وول چھُ آسان، تٔمۍ کیٛاہ آسان گۄڈٕ کوٚرمُت؟ ہے، یہِ انتظار کران۔ تٔمۍ کۭتیاہ چیٖز آسان تھٲومٕتۍ مُہیا کٔرِتھ؟ تٔمۍ وازوان تہِ آسان مُہیا۔ أمِس مہرازس یُس یی، أمِس سۭتۍ خٲطرٕ بہتریٖن خاندارٮ۪ن تہِ پنٕنۍ کوٗر تھاوان آمادٕ کٔرِتھ، چھُنہٕ حظ؟ وَتَن تھاوان یہِ ہسا یہِ ڈیکوریشن کٔرِتھ، پنٕنۍ وَتہٕ تھاوان صاف کٔرِتھ۔ ییٚلہِ یہِ مہراز یہِ وَتہٕ وَتہِ پٮ۪ٹھ یۄس یہِ گنٛدگی چھِ، یہِ نہٕ أمِس نظر پٮ۪ٹھ أسۍ یہِ منٛدچھو۔ اس لیے چھِ کران یہِ کورِ مول ییٖژاہ کوٗشِش کہِ وَتھ تہِ گژھِ کیٛاہ روزٕنۍ؟ صاف۔ پانہٕ تہِ لاگان صاف لباس، دَپان گرٕ چھُ دامادَس یُن، اس لیے کیٛاہ چھُ لاگُن؟ صاف لباس، تیار روزان۔ أہٕنٛدِ خٲطرٕ ہر قٕسمٕچ یہِ فیسلٹیٖز، أہٕنٛدِ خٲطرٕ کیٛاہ تھاوان؟ تیار تھاوان۔ پَتہٕ انتظار۔ اگر تُہۍ چھِو نا وٕچھمُت کانٛہہ کورِ مولا، ییٚمۍ نہٕ وازوان تہِ آسہِ روٚنمُت، ییٚمۍ نہٕ چایہِ دام تہِ آسہِ تھوٚومُت، ییٚمۍ نہٕ أمِس پنٕنۍ بٔچی تہِ آمادٕ آسہِ تھوٚومُت، پتہٕ سُہ آسہِ انتظار کران۔ چھا؟ اَمیُک مطلب گوٚو، انتظار چھُ، کینٛہہ کامہِ چھِ اَسہِ ذمہٕ دٲری یِم کرنہِ چھِ۔ یِتھے یوت چھُ وَنُن، العجل، العجل، یہِ ؤنِو بُتھ یوت۔ أسۍ چھِ اَتھ العجلَس منٛز عریضہٕ لیکھان۔ تَتھ کیٛاہ چھِ أسۍ پنٕنٮ۪ن عریضَن منٛز لیکھان؟ پَنٕنۍ مُشکِلات۔ یِم اَسہِ پَنٕنۍ پرٛابلِم چھِ، تِم چھِ أسۍ سٲری لیکھان۔ اَکھ چھُ دَپان، مےٚ چھِنہٕ نوکری کِہیٖنۍ۔ بیٛاکھ چھُ دَپان، مےٚ چھَنہٕ خانٛدارِنۍ کِہیٖنۍ۔ بیٛاکھ چھُ دَپان، مےٚ چھَنہٕ یہِ ہسا یہِ، مثلاً باغَس فصل کِہیٖنۍ۔ بیٛاکھ چھُ دَپان، مےٚ چھُنہٕ زِراعت صحیح۔ پرٛٮ۪تھ کانٛہہ چھُ اَتھ پٮ۪ٹھ پَنٕنۍ پَنٕنۍ مُشکِلات لیکھان۔ امام زمان عجل اللہ تعالیٰ فرجہ الشریف لیکھان، شیخ مفیدس لیکھان، دپان چھُس، یِمن چھِ پنٕنۍ مُشکِلات یاد، مگر میٲنۍ مُشکِلات چھِس نہٕ یاد۔ یِم چھِ آمٕتۍ پننہِ خٲطرٕ۔ یِم چھِ پننہِ خٲطرٕ یِوان مسجدِ جمکرانس منٛز۔ یِم چھِ پننہِ خٲطرٕ یِوان مثلاً خانہ کعبس منٛز دُعا کران۔ پننہِ خٲطرٕ، میانہِ خٲطرٕ چھِنہٕ یِوان کینٛہہ۔ پرٛٮ۪تھ کٲنٛسہِ پنٕنۍ نوکری ہٕنٛز فِکرِ گژھِ نوکری مِلٕنۍ۔ کاش کانٛہہ یی ہا میانہِ خٲطرٕ۔ دَپہِ اِمام، ژٕ کیٛازِ چھُکھ ییٖتِس کالس؟ ژٕ کیٛازِ چھُکھ نہٕ اَسہِ منٛز یِوان؟ کیٛاہ چھِ أسۍ پَران دُعایہِ افتتاحس منٛز؟ دُعایہِ افتتاحس منٛز چھِ أسۍ پَران، اللهم إنا نرجع إليك في دولة كريمة تعز بها الإسلام وأهله وتذل بها النفاق وأهله۔ پتہٕ چھِ أسۍ وَنان، اللهم إنا نشكو فقد نبينا وغيبة ولينا۔ أسۍ چھِ وَنان دُعایہِ افتتاحس منٛز خۄدایَس، دَپان یِژھ حکوٗمت گژھِ آسٕنۍ، دولت کریمہ، یۄس کرامت واجیٚنۍ حکوٗمت آسہِ۔ سۄ کۄس چھِ یَتھ منٛز کرامت تہٕ کرامت آسہِ؟ سۄ چھِ اکھ حکوٗمت، یۄس حکوٗمت یِنہٕ واجیٚنۍ چھِ، ییٚمیُک خادم، ییٚمہِ حکوٗمتُک خادم آسہِ امام زمان عجل اللہ تعالیٰ فرجہ۔ جمہوٗریتس تہٕ نظامِ ولایتس کیٛاہ فرق چھِ؟ جمہوٗریتس منٛز چھُ سورُے۔ تَتہِ چھِ اِنسٲنیت، اِنسان سٕنٛدٮ۪ن ضروٗریاتن ہُنٛد لحاظ یِوان کرنہٕ۔ مگر حکوٗمتِ اِسلامیَس منٛز، حکوٗمتِ اِمامتس منٛز چھِ یِوان اِنسان سٕنٛز ضروٗریات، اِنسان سٕنٛدٮ۪ن کمالاتن ہٕنٛدِ خٲطرٕ زیادٕ مُتوجہ۔ جمہوٗریتس منٛز چھُ خۄدایس اکھ مُتوجہ۔ جمہوٗریتس منٛز چھُ خۄدایس اکھ ووٹ تہِ، مگر نظامِ اِمامتس منٛز چھِ سٲری ووٹ کٔمِس آسان؟ تَمہِ کُے دُعا کران أسۍ خۄدایس، اللہم انا نرغب، خۄدایا، اَسہِ چھِ رغبت دولت الکریمہ، اکھ سُہ کرامت واجیٚنۍ حکوٗمت، تعز بها الاسلام، یتھ منٛز اسلامس تہٕ اہلِ اسلامن عزت میلہِ۔ صرف چھِ اکھ حکوٗمت، یتھ حکوٗمتس منٛز اسلامس تہٕ مُسلمانن عزت میلہِ۔ سۄ کۄس حکوٗمت چھِ؟ سۄ چھِ امام زمانہ عجل اللہ تعالیٰ فرجہ شریف سٕنٛز حکوٗمت۔ وتذل بها النفاق واهله۔ صرف چھِ اکھ سۄ حکوٗمت یتھ منٛز نفاق تہٕ اہلِ نفاق تِم کیٛاہ چھِ؟ ذلیل تہٕ رُسوا گژھان۔ سۄ چھِ صرف اکھ حکوٗمت، سۄ چھِ امام۔ پتہٕ چھِ وَنان، خۄدایا، شکایت، اللہم انا نشکو، خۄدایا، أسۍ چھِ شکایت کران۔ شکایت کیٛاہ چھِ کران؟ فقد نبینا۔ یہِ چھُ پرٛٮ۪تھ کُنہِ اُمتس اوس نبی سۭتۍ۔ نبیَس پتہٕ 11 امام آیہِ اُمتس سۭتۍ۔ خۄدایا، أسۍ چھِ شکایت کران، ونشکو غیبۃ ولینا۔ سون یُس ولی چھُ امام، سُہ چھُ کتھ منٛز؟ کتھ منٛز چھُ؟ غیبتس منٛز۔ وۄنۍ یُس یہِ شکایت چھِ أسۍ خۄدایس کران، گوٚو، یہِ کیٛازِ چھِ شکایت خۄدایس کران؟ سون ولی چھُ کتھ منٛز؟ غیبت منٛز، زندانس منٛز۔ امام موسیٰ کاظم کٔژَن ؤرین اوس زندانس منٛز؟ 14۔ پرٛٮ۪تھ کانٛہہ امام اوس زندگی، تِمو گُزٲر زندگی کتھ منٛز؟ مگر تِہنٛز مرثی چھِ أسۍ، چھِنہ؟ امام سجاد سٕنٛز مرثی تہِ چھِ أسۍ پران، امام زینب سٕنٛز مرثی تہِ چھِ أسۍ پران۔ پرٛٮ۪تھ سُہ امام یُس زندانس منٛز ہٮ۪نہٕ آو، تِم مرثی چھِ أسۍ پران، مگر اکھ امام چھُ زندانس منٛز 106 ؤری۔ تھوٚو کمو؟ امام موسیٰ کاظم تھوٚو زندان ہارون رشیدن، دشمنِ خداین۔ امام سجاد تھوٚو زندان یزیدن، دشمنِ خداین۔ امام ہادی تھوٚو زندان کٔمۍ تھوٚو؟ متوکل، دشمنِ خداین۔ پرٛٮ۪تھ کٲنٛسہِ دشمنِ خداین تھوٚو، پرٛٮ۪تھ کانٛہہ امام تھوٚو کتھ منٛز؟ زندانس منٛز۔ مگر اکھ امام چھُ، یُس زن سانیو اعمالو، سانیو بد اعمالو تھوٚو کتھ منٛز؟ اُمت کیٛاہ بد اعمال؟ اُمتن کیٛاہ کوٚر أمۍ؟ یہِ بٔنِم امام کیٛازِ آو سیف تھاونہٕ؟ 11 امامن آیہِ کنہِ چلاونہٕ۔ ییٚلہِ کنہِ آیہِ چلاونہٕ، اَمیُک مطلب گوٚو، تَوَے اکھ چھُ فلسفہ غیبت، بیٛاکھ چھُ فلسفہ انتظار۔ اَسہِ کیٛاہ چھُ انتظار کرُن؟ دوٚیِم چھُ فلسفہ غیبت، یہِ امام کیٛازِ آو تھاونہٕ غیبتس منٛز؟ کٕہٕنٛدِ سببہٕ؟ کٕہٕنٛدِ سببہٕ؟ تَوَے دَپان فلسفہ غیبت چھُ یہِ کہِ اَسہِ چھَنہٕ یہِ یاد کِہیٖنۍ۔ کیٛازِ کٔر امامن غیبت اختیار؟ اس لیے اَسہِ چھَنہٕ لیاقت کِہیٖنۍ۔ أسۍ چھِنہٕ تِہِنٛز قدر شناس چھِنہٕ أسۍ کِہیٖنۍ۔ ییٚلہِ نہٕ اُمت چھِ قدر شناس، امام پٲدٕ کٔرِو، یوٚتامَتھ نہٕ اُمت تیار گژھِ، تیٖتِس کالَس سوزن نہٕ بہٕ یہِ بٔہِم حجت سوزن نہٕ بہٕ تۄہہِ منٛز کِہیٖنۍ۔ یہِ لیاقت کٔرِو پٲدٕ۔ تَوَے چھُ فلسفہ انتظار یہِ کہِ یہِ لیاقت چھِ اَسہِ حٲصِل۔ انتظار چھُ اَمے خٲطرٕ۔ کیٛازِ آو وَننہٕ؟ دوٚپُکھ، ییٖتِس کالَس بہٕ اِمام تھاوَن یَتھ پردیگارَس منٛز، تۄہہِ چھِ ذِمہٕ دٲری، تۄہہِ چھِ مُنتظرَن چھِ ذِمہٕ دٲری، یہِ لیاقت پَنٕنۍ یہِ ہسا یہِ حٲصِل کَرٕنۍ۔ یعنی اِمامَس لایق پَنُن پان کٔمِس لایق بَناوُن؟ اِمامَس لایق۔ کِتھ کٔنۍ بَناوو پَنُن پان اِمامَس لایق؟ کانٛہہ اِمام آسہِ شہیٖد کرُن، یا آوُکھ زہر دِنہٕ، یا ییٚتہِ چھِ تلوارِ سۭتۍ، چھِنہ سٲری شہیٖد؟ سٲری چھِ شہیٖد۔ یِم کَمو کٔرۍ شہیٖد؟ یِم تہِ ٲسۍ اِنسان، یِمن ٲس نہٕ لیاقت کِہیٖنۍ۔ یِمن دِژ اِمام، کیٛازِ اُمتس چھُ شوٗب کَمہِ سۭتۍ؟ اُمتس کَمہِ سۭتۍ شوٗب؟ اِمام سۭتۍ۔ یِمن دِژ اِمام، یِمو چلایہِ پرٛٮ۪تھ کٲنٛسہِ، یِتھ کٔنۍ نبیَن آیہِ چلاونہٕ کَنہِ، یِتھ کٔنۍ پیغمبرس آیہِ کَنہِ چلاونہٕ، یِتھَے کٔنۍ آیہِ اِمامن تہِ کَنہِ چلاونہٕ، یِتھَے کٔنۍ آیہِ اِمام تہِ آیہِ قتل کرنہٕ، اِمام تہِ آیہِ شہیٖد کرنہٕ۔ اس لیے ووٚن خداوندِ مُتعالن، ییٖتِس کالس نہٕ تۄہہِ لیاقت پٲدٕ گژھِوٕ، تیٖتِس کالس سوزو نہٕ بہٕ اِمام۔ وۄنۍ چھُ اَسہِ انتظار، اَسہِ چھُ وۄنۍ یَتھ فلسفہ انتظار چھُ یہِ کہِ یُس اَسہِ یہِ ٹایم آو دِنہٕ بننُک، اَسہِ چھُ یَتھ ٹایمس منٛز بنُن۔ کیٛاہ بنو؟ بنو کیٛاہ؟ 72۔ تِمو تہِ لیٚچھِ نا عریٖض۔ کوٗفیو لیٚکھ لیٹر۔ کیٛاہ لیٚکھُس؟ تمام لیٹرن منٛز لیوٚکھُس، یِمن 1800 لیٹرن یا 1200 لیٹرن منٛز لیوٚکھُس، العجل، العجل، ثم العجل۔ اِمام، اِمام، یوٗتاہ تہِ ژےٚ گژھی جلدی، یوٗتاہ تہِ جلدی، تیوٗتاہ یی ژےٚ جلدی۔ أسۍ چھِ ژےٚ اُمت چانہِ خٲطرٕ خط لیکھان۔ أسۍ تہِ چھِ آز اِمامس خط لیکھان۔ أسۍ چھِنہٕ لیکھان اَمیُک خط کہِ ژٕ یہِ، نہ، دَپان چھِ اَسہِ چھُ ژٕ مُشکِل حل کٔرِتھ، ژٕ یہِ تہٕ اَسہِ چھِ نوکری ضروٗرت، اَسہِ چھِ پننٮ۪ن نوکرین ہٕنٛز ضروٗرت۔ تَوَے امام زمان عجل اللہ تعالیٰ فرجہ الشریف، تَوَے آسان ودان، ییٚلہِ ودان آسان، اَتے ودان دعا کران، اللہم طال عمری، خدایا، میٲنۍ عمر زیٹھرٲوزِ ییٚتہِ۔ کیٛازِ؟ ہفتس منٛز چھُ دۄیہِ لٹہِ سون نامۂ اعمال، سٲنۍ فایل گژھان کٔمۍ سٕنٛدِس خدمتس منٛز؟ اِمام سٕنٛدِس خدمتس منٛز۔ اکھ چھُ گژھان شبِ جمعہ، بیٚیہِ چھُ گژھان ژٔنٛدٕروار۔ اِمام چھُ وٕچھان، ودان کیٛاہ چھُ؟ ودان چھُ یہِ کہِ اکھ چھُ دَپان، بہٕ چھُس اِمامَس مانان۔ اِمامَس مٲنِتھ وٕچھ کیٛاہ چھُ عمل۔ اَتھ چھُ اِمام یُتھ ودان، یُتھ زار زار ودان، کانٛہہ تہِ نہٕ۔ کیٛازِ؟ اَسہِ ما چھُ پَنُن لِباس؟ اَسہِ کیٛازِ دوٚپُکھ سۄنتَس پٮ۪ٹھ پٔکِو؟ اَسہِ دوٚپُکھ سۄنتَس پٮ۪ٹھ، سۄنت معنی کیٛاہ گوٚو؟ سۄنتَس پٮ۪ٹھ پٔکِو، یہِ رسوٗلَن کوٚر تی چھُ کَرُن۔ یُس لِباس رسوٗلَن لوگ، سُے چھُ اَسہِ تہِ لاگُن۔ یِتھ کٔنۍ رسوٗلَن یہِ ہسا یہِ پَنٕنۍ زِندگی کٔر، تِتھَے کٔنۍ چھِ اَسہِ تہِ سیٖرت کَرٕنۍ۔ اگر أسۍ نٮ۪بَر نیرو، آیا اَسہِ چھا سُہ لِباس یُس اَسہِ اوس پَنُن لِباس؟ نہ۔ اَسہِ چھا سُے یہِ ہسا یہِ وۄتھُن بِہُن یُس اَسہِ اوس؟ نہ۔ سون وۄتھُن بِہُن تہِ بدلیو، سون لِباس تہِ بدلیو، سون تعلیٖم تہِ بدلے، سون پرٛٮ۪تھ کانٛہہ چیٖز بدلیو۔ پھر بھی چھِ أسۍ وَنان یہِ کہِ أسۍ چھِ مُسلمان۔ پھر بھی چھِ أسۍ وَنان أسۍ چھِ شیعہ۔ آیا شیعہ وَنان تٔمِس یُس چھُ رِوایتَن منٛز آمُت یہِ کہِ اِمام حسن مُجتبیٰ علیہ السلام پنٛنِس شانَس منٛز پَرو بُلند آواز صلوات۔ اللهم صل على محمد وآل آلِ محمد۔ شیعہ کٔمِس وَنو؟ تٔمِس نہٕ کینٛہہ یُس وَنان چھُ زبٲنۍ بہٕ چھُس شیعہ۔ شیعہ چھُ کینٛہہ عملن ناو۔ اکھ شخص آو امام سٕنٛدِس خدمتس منٛز، امام حسن مجتبیٰ، یا مولا، بہٕ حض چھُس تُہُنٛد شیعہ۔ مولانا دوٚپُس، ییٚتہِ کر نٮ۪بر۔ دوٚپُس، مولانا، تُہۍ کیٛازِ چھِو پننٮ۪ن شیعن نٮ۪بر کٔڑِتھ؟ دوٚپُس، تُہۍ کٔرِو نیٖرِو نٮ۪بر۔ دوٚپُس، کیٛازِ؟ دوٚپنَس، ییٚمہِ ساتہٕ مےٚ صُلح کوٚر، تَمہِ ساتہٕ کَتہِ ٲسِو؟ مےٚ پیوٚو کیٛاہ کَرُن؟ صُلح کَرُن۔ تَمہِ ساتہٕ کَتہِ ٲسِو، ییٚمہِ ساتہٕ مےٚ زہر آو دِنہٕ؟ ییٚلہِ بہٕ زَٹھ اوسُس دِوان زہرَس منٛز، تَمہِ ساتہٕ کَتہِ ٲسِو؟ اگر تُہۍ شیعہ ٲسِو، مےٚ پیٚیہِ ہا نہٕ صُلح کَرُن۔ اگر تُہۍ شیعہ ٲسِو، اگر تُہۍ مُسلمان ٲسِو، تۄہہِ پیٚیہِ، اَسہِ پیٚیہِ ہا نہٕ زہرٕے کھیوٚن۔ تُہنٛدِ کوتاہی سۭتۍ ووت یہِ۔ تَوَے یَتھ زمانَس منٛز کۭژاہ ذِمہٕ دٲری چھِ اَسہِ، اَسہِ چھُ تیار کَرُن پَنُن پان۔ فلسفۂ انتظار چھُ یہِ کہِ اَسہِ چھُ پَنُن پان کیٛاہ کَرُن، تیار کَرُن۔ یعنی پَنُن انتظار معنی کیٛاہ گوٚو؟ یعنی یۄس زَن موجوٗدہ سچویشن چھِ، حالت چھِ، أسۍ ہسا چھِنہٕ اَتھ پٮ۪ٹھ رٲضی۔ منتظر کٔمِس وَنو؟ یُس موجوٗدہ حالتن پٮ۪ٹھ رٲضی آسہِ نہٕ کینٛہہ۔ مثلاً، موجوٗدہ حالتس منٛز کُس لباس؟ گرمی لباس۔ منتظر گوٚو سُہ یُس دَپہِ، بہٕ چھُس نہٕ اَتھ پٮ۪ٹھ رٲضی کینٛہہ۔ نہ چھُس بہٕ پانہٕ رٲضی، نہ گژھِ میٲنۍ بٔچی رٲضی آسٕنۍ، نہ گژھِ میٲنۍ موج رٲضی آسٕنۍ، نہ گژھِ میٲنۍ کوٗر رٲضی آسٕنۍ۔ یعنی یُس یہِ گرمی لباس چھُ، یہِ گوٚو گرمس پنُن لباس، یتھ منٛز انسانس شرف تہٕ کرامت چھُ۔ شرف تہٕ کرامتُک لباس چھُ اَسہِ ترٲوِتھ، تَمہِ پتہٕ لوگ اَسہِ گرمی لباس۔ یہِ دَپان، وُنہِ تہِ بہٕ چھُسو کیٛاہ منتظر؟ نہ، منتظر گوٚو سُہ، یُس اَتھ لباسس فِکرِ کرِ، پنُن باشرف تہٕ باعزت یہِ لباس کیٛاہ کرِ، استعمال کرِ، أمِس وَنو منتظر۔ منتظر ونان تٔمِس، یُس کینٛہہ معاشرس منٛز کینٛہہ کار